گۄڈٕ تُلہٕ بہٕ سیلفی جورا، مےٚ چھُ ناوٕے علی سیلفی۔ السلام علیکم۔ وعلیکم السلام۔ سیلفی صٲب، ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس۔ شُکُر۔ چھِو اَتہِ حظ چھِم خراب۔ اَدٕ وۄنۍ بہٕ کیٛاہ کَرٕ؟ اَتھ کھیٚیہِ زِ دوا۔ کُریکٕس چیٚیہِ زِ ہے۔ تُہۍ حظ ٲسوٕ راتھ سوٗزمٕتۍ، کَرمَے ژھۄپہٕ، زَن چھُ کرٛہُن مَکاے ٹوٹھ۔ تُہۍ ٲسوٕ راتھ سوٗزمٕتۍ شیٚچھ۔ اَدٕ سوٗز مےٚ نہ، کیٛاہ حظ؟ کَتہِ چھُ یہِ نِکہٕ؟ کَرُن چھُ أمِس۔ أمِس ہے چھُ کَرُن۔ اَدٕ وَن تیٚلہِ تہٕ، میٛانہِ کورِ ہُنٛد فوٹو تہِ اوٚنُے مےٚ سۭتۍ۔ مگر ہُہ یہِ ترٛاو دوٚپمَے، تیٚلے کیُتھ چھُ کورِ ہُنٛد فوٹو؟ اَدٕ یُکُن یُکُن کَتہِ چھُ کھسان؟ پَکھ اُکُن پَہَم، پَتہٕ مےٚ لَتھ دٲرِتھ، بہٕ پھَٹناوٕ مٮ۪نٛگ۔ کیٛاہ گوٚو؟ وٕچھ جلدی فوٹو۔ مےٚ یہِ آوَے زٕ مغزٕ، مےٚ ہے وٲژ۔ تھاو، تھاو یُکُن فوٹو، دِ واپس۔ مۄنہِ چھُکھ مےٚ وَن کَرنہِ یِمو کرٛیٚہنیو تُتریو سۭتۍ۔ اَتھ لَرِ ژِنہِ۔ ژٕ کیٛازِ چھُے تیزر؟ یہِ چھُے ٹُنٛڈٕ اَتھٕ پیوٚمُت ؤسِتھ۔ کیٛاہ حظ؟ یہِ کیٛاہ چھُ کران اَتھ سۭتۍ؟ مےٚ چھُ عادتٕے۔ بہٕ نیرے، بہٕ کرے وۄنۍ چٲنۍ سٕے نیٚچوِس سۭتۍ کَتھ سیوٚدُے نیٚبرٕ کَن۔ تٔمِس سۭتۍ کوٚت کرے کَتھ؟ بہٕ نَے چھَسے تٔمِس دِوان أنٛہٕرۍ کورِ سۭتۍ کَتھ کرنہٕ، بہٕ ژَٹَس زنٛگ۔ بہٕ کۄس أنٛہٕر چھَس؟ مےٚ 14 کٔرمٕتۍ پَتھ کُن۔ ہاں؟ ہاں، کیٛاہ چھُ کران؟ 15ہِم کیٛاہ گوٚو یہِ؟ کر ژھۄپہٕ، کر ژھۄپہٕ، چون کُس مانہِ یورٕ؟ ہتے مکان چانہِ ناو، سورُے چانہِ ناو، بیٚیہِ کیٛاہ وَنَے؟ کر ژھۄپہٕ، مکان چانہِ ناو زَنہٕ چھُ کرٛہُن زٲیِل بوٚڑ کٔرِتھ، کر ژھۄپہٕ۔ ہتے ژٕ نے مانکھی تٔمۍ سۭتۍ۔ حُسُن وٕچھ۔ آز چھِ یا پونٛسہٕ۔ حُسُن وٕچھ، کیٛاہ چھُے حُسُن؟ چھُم نا۔ چانہِ حُسنہٕ تَلے چھِ تران فِکرِ، ژےٚ کۭتیٛاہ پونٛسہٕ آسنی۔ وۄتھ تُل، وۄتھ نیرِ۔ ژےٚ آسی بینک والٮ۪و بٲن دِژمٕژ اکاؤنٹ بناونس۔ تیری اور میری کبھی جمتی نہیں تھی۔ بہٕ نیرے وۄنۍ، یہِ پگاہ تہٕ تٔمِس۔ کیٛاہ بھائی وقتس، لۄکُٹ اکھ چھُ دپان مےٚ کر زِٹھِس چھَنہٕ کتھے، زیُٹھ زانہِ بِچور مےٚ تھی کتھ کرٕنۍ، بے حیٲیی ہُنٛد دُنیا۔ کڑے لنگس تھپھ، نٮ۪بر کنہِ کرے ٹاس، بہٕ کڑٕ لنگہٕ کھکھڑِ وٕنۍ۔ میانہِ ناو چھُکھ أنٛدرٕ کنہِ، بہٕ زن یہِ کۄس ٲس ییٚتہِ وٕنِس تام۔ ٹوٹھا، سیم ٹُو یوٗ۔ ژھُن نہٕ گاڑِ تل، کر سُہ برٛکُس، بوٗزتھا؟ بہٕ تہِ کرے لنگسٕے تھپھ، بہٕ تہِ کرے ٹاس نٮ۪بر کن۔ یہِ کۄس ٲس ییٚتہِ؟ ہو، یہِ حظ چھُ ییٚتہِ چلاوان الگٕے کارخانہٕ، أمِس ٲسٕے کۄس تام زنان مٔہنیوٗ ییٚتہِ۔ ہاو۔ ہے، توبہ، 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 توبہ۔ یہِ کۄس ٲس ییٚتہِ؟ ہوشیار، سۄ ٲسٕے چانی خٲطرٕ آمٕژ۔ میانہِ خٲطرٕ؟ اوا۔ اَدٕ تیٚلہِ کوٚت گٔے پَتہٕ گرٕ؟ دۄن دۄہن کَتہِ یی بہٕ؟ منٛدچھان تہِ چھُو نا تۄہہِ مٲلِس تہِ یِم بَتہٕ کٲم کرنَس، ژےٚ کَتہِ یی؟ ژٕ نے راتھ تام کَتھ اوسُکھ مےٚ سۭتۍ کران۔ مےٚ نہ چھِ تران فِکرِ۔ اگر نہٕ زنان کٔری، مےٚ تہِ نِیِو اَجہِ دٲر۔ ہو، ژےٚ کیٛاہ حظ چھُے گوٚمُت؟ سۄنَس مہراز۔ سۄنَس مہراز۔ سۄنَس مہراز۔ وَلہٕ یِہوٚے نِمہون سۄنَس مہراز۔ تُلا، سۄنَس مہراز دِ، بہٕ حظ چھُس مہراز۔ وۄنۍ تھوٚد کٔرِو دۄنوَے بٲے بارٕنۍ لڑٲے، بہٕ وٕچھِ تماشہٕ، وٕچھ مَرِ بہٕ ترٛاوَن قبرِ سُہ پنٛنیو اَتھو، بیٚیِس کَرٕ خانٛدر۔ بہٕ ہاوَن وُہَس پَسرٕ۔ مےٚ ٲس تٔمِس سۭتۍ پانہٕ جوٗڑمٕژ لٲن۔ ہو، یہِ ما وَن، سۄ یی نہٕ پگاہ پرٛژھِ سۄ، مےٚ نا کٔر تٔمِس کُن تھپھ۔ وۄنۍ الگٲب گٔے یِتھ پٲٹھۍ کَس تٔلۍ نٔر، بہٕ چھُسو تَتھ ذِمہٕ وار۔ بہٕ چھُسے وَنان ژےٚ یِژٕے ہن، میٲنِس رِشتَس منٛز اگر کُنہِ تہِ جایہِ چون ناو آو، پَتہٕ گوٚوُے مےٚ تَتہِ کینٛہہ۔ یارا، تَمہِ ساتہٕ کیٛاہ سا ترٛاوَتھ نہٕ بہٕ؟ ٹوٹھ گوٚو سۄنَس مہراز۔ پَکھ، ژٕ ہا نِمَتھ بہٕ سۄنَس مہرِنۍ۔ یہِ آو سۄنَس مہراز۔ بہٕ گژھے سۄنَس، تیٚلہِ نا چھُے ژےٚ یُن۔ سالُر یی، سالُر یی۔ سالُر یی۔ اَسہِ ترٛیٚیَن چھُ گژھُن۔ بہٕ نوٚو خانٛدر۔ توٚتام کَتہِ کَرے ژےٚ نَے راتھ تام کَتھٕے ٲسٕے۔ بہٕ نَے مانَے، مےٚ تہِ مانٮ۪کھ خانٛدر۔ کیٛاہ حظ یِنہٕ؟ نہ، مےٚ تہِ خانٛدر۔ وۄنۍ چھُکھ نہٕ مان نیران۔ ترٛٮ۪شوَے مٲلۍ پٔتھٕر تُلِو، بہٕ پوٚز وۄنۍ میونُے۔ ترٛٮ۪شوَے مٲلۍ پٔتھٕر تُلو، مہراز ڈرٛٮ۪س لاگہِ، تٔمِس تِمَن تَتہِ تھپھ یی، تٔمِس چھِ أکِس کران۔ ؤتھِو تھوٚد، مہ لٲگِو نہٕ۔ ہو، یہِ گژھِ غلط۔ اورٕ یِتھو تٔمۍ بیٚیہِ چھُ، مےٚ چھُ پَے تَتہِ گژھِ مےٚ اکھ شکل۔ تھاو یہِ ٹُنٛڈ اَتھٕ بۄن۔ نہ، کوڑو ژوٚٹُتھ۔ کھۄسُن چھُے نہ، زَن چھُکھ ہُہ۔ تارکول ٹی۔ وۄنۍ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ مےٚ چھُ بروسہٕ چھُنہٕ اَتھ پٮ۪ٹھ، ہہ؟ وۄتھ تیٚلہِ وۄنۍ۔ ٹوٹھ کَرِ بہٕ نا مانَے۔ نو مَمان یِیِن، بہٕ وَنَس، اگر اوسُے أمِس نظرِ کانٛہہ لٔنٛڈ پٔنٛڈ کٲنۍ زٔڑ تہٕ بہٕ کَرَے۔ دِ مےٚ تیٚلہِ خانٛدرٕ سۭتۍ، بہٕ کَرَے۔ ژٕ کیٛازِ چھُکھ تِمَے لایَن لاج بے پَژَک دٲدۍ ژھانٛڈان، یِم نہٕ ییٚتہِ چھِ؟ اَسہِ ہے زٕ رٮ۪تھ گٔے کھانٛڈ اَننَسٕے۔ دَپان اگر یہِ ژےٚ بہٕ کَلَس لاگَے، ژٕ ہیٚکو ؤڑِتھ۔ نو بیگلا، ژٕ چھُکھ یَسنٕے، ژٕ گژھکھ مٲلۍ یتیٖم گژھُن۔ اگر گژھہاوٕے، یہِ ہا اوس بہتر۔ ہے، گژھہا بہٕ مہ لگ مگر۔ پتہٕ ژھٕنَے وۄنۍ تڑٲکی، یی نہٕ سُہ آسی پکان، ژھۄپہٕ کر، ڈیٖسنٹ پٲٹھۍ بیٚہہ۔ بوٗزتھو؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ یہِ حظ زن فارم ٹریکس آمُت دب۔ ہے، ژھۄپہٕ کر، غلطی معاف، أمِس ژوٚل الگٲب۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ، شُکُر تہٕ ثنا خۄدایَس۔ بہٕ حظ گٔیَس راتھ ہور۔ تِمن حظ چھِ مگر خانٛدرٕچ جلدی، دوٚپُکھ خانٛدر کٔرِو جلدی۔ ژےٚ کیٛاہ ووٚن ژےٚ؟ مےٚ حظ دوٚپُکھ تِم تہِ چھِ خانٛدرَس جلدی دَپان، تہٕ ژےٚ چھُ یا ٹُنٛڈٕ اَتھَس دود، پیوٚوُے کینسر۔ وٕچھان چھُکھ آسان، مےٚ چھُنہٕ تران فِکرِ بہٕ کیٛاہ کَرنہِ چھَس یور۔ اَتھ حظ چھُ یہِ میٛادٕ دود ٹوٹھ۔ کیٛاہ دٔلیٖل چھے؟ کیٛاہ چھُ وایان یہِ اَتھٕ؟ أمِس چھُ زیادَے یہِ اَتھٕ وۄتھان۔ تھاو ژٕ پَتھر یہِ اَتھٕ، بہٕ ہسا ژھٕنَے وٕنۍ کینسر، بہٕ دِمَے دۄگ دٲرِتھ، بہٕ کَرَے وٕنۍ چِلِم اَتھ أچھ۔ نہ، ژٕ کۭژاہ بے شرم چھَکھ، کیٛاہ چھے ماجہِ بَجا؟ ژٕ کیٛاہ چھُکھ أمِس اِشارٕ کران؟ کیٛاہ چھَس ماجہِ بَجا؟ بہٕ ژھٕنَے چَپَل کھیٚنۍ، ماجہِ بَجا چھُکھ بیٚہوان وَننہِ۔ اچھا، کاوٕ۔ یہِ گٔے غلطی، گژھِ معٲفی دِنۍ، دوٚپمَے۔ یہِ کھوٚت یہِ پسنٛد ٹوٹھ۔ ہاں؟ پسنٛد۔ او، پسنٛد ہا کھٔژٕے ہا مایری۔ نہ، مایری۔ أمِس چھِ آز کُنہِ جایہِ کَرُن۔ مرژٕوانٛگُن، کٲشُر مرژٕوانٛگُن۔ ژھٲنٛڈِو حظ أمِس کینٛہہ یہِ لٔڑکا ؤڑکا تہٕ کٔرِو حظ أمِس۔ ہے، یہِ حظ چھُ لٔڑکہٕ وارٕ وٕچھِتھ حظ، أمِس چھِ یِم زُلُف زیٖٹھۍ، أمِس وَنیٛاو مےٚ یہِ کاس۔ اَدٕ یہِ کَتھ چھُ یہِ ذوالفقار بیٚیہِ وَنان کینٛہہ تامَتھ؟ تُہۍ چھِو گۄڈٕ دۄشوَے مٲلۍ پٔتھٕر یِتھی۔ چھَکھَے تیار؟ اورَے دَچھِ پھوٚل ہیوٗ چھُے۔ تَلہٕ تہٕ تھاوُن اُکُن، مےٚ حظ چھُ بارٕنۍ دۄشوَے، مےٚ کَتھ چھُ وَنان مےٚ چھُ بٲے؟ ہے نا بٲے وٲے نا، یہِ چھُ یَلَے أدٕر کھال۔ تُلہٕ کُن پیوٚکھا ؤسِتھ؟ وَن تٔمِس نیٚچوِس چھُیا کَرُن، وۄنۍ أنِکھ تٔمِس تہِ زوال۔ تیار رِشتہٕ۔ مگر اَتھ کیٛاہ چھَکھ وَنان؟ یہِ حظ چھُ اَسہِ ہاوان یہِ اِشارٕ پانَس کُن۔ أمِس چھُ بوٚڑ دۄد ژھُنمُت پروردگار، أمِس چھُ بوٚڑ دۄد پیوٚمُت۔ توتہِ حظ چھے رَگ دۄشَن پانَس کُنُے۔ توتہِ چھے رَگ دۄشَن پانَس اَکھ مِنَٹ کَر تو، منٛدچھَن آس تو مٲلِس چھُکھ چوب دِوان۔ ژےٚ ییٚلہِ وۄنۍ کارٕے کٔرِتھ تِتھی۔ ییٚلہِ مولہٕ یوت تیُتھُے گٔیی حرکت اَتھ اَتھَس۔ موج بَنی گۄناہ گوٚو۔ کر ژھۄپہٕ۔ کر ژھۄپہٕ کُن۔ تِمن دَپہِ رِشتہٕ گوٚو تیار، أسۍ ہے یِموے پگاہ۔ تِمن حظ چھِ خانٛدرٕ جلدی، تِمن چھِ خانٛدرٕ جلدی، بہٕ وَنَے برٛونٛہہ کَنَے۔ 30 یِوان۔ اَوا۔ نیر تِمن دَپہِ 32مہِ روٗزیو ریڈی۔ نہ۔ 32مہِ کَپٲرۍ کَتہِ چھَکھ؟ تیٚلہِ کٔرِو 35، 36۔ تیٚلہِ کٔرِو 35، 36، تَمہِ دۄہ یی گوٗلۍ تہِ ژےٚ اَصٕل پٲٹھۍ۔ 35، 36 نیرِ۔ ریڈی حظ روٗزیو، شامَن حظ کَرو أسۍ تِمَن سۭتۍ۔ آے۔ ذوالفقار، بہٕ دِمَے تۄمبَکھ نٔر دٲرِتھ، أچھ بہٕ کَڑَے مٮ۪نٛگ نٮ۪بَر۔ بوٗزتھا؟ یِہوٚے مرژٕوانٛگُن ہِش۔ وۄتھ تھوٚد، وۄتھ تھوٚد، نیر۔ نیر، نیر۔ ہے، بہٕ ژھٕنے وٕنہِ دَب۔ نیر کُن بیٚہہ، گۄلۍ لَدہ۔ یہِ ہا بہٕ چاپٕنۍ۔ ہے، نیر وۄنۍ۔ راو عمر صٲب سیوٚدُے ژاو گانَس، کھتا چھُس پانَس ژیٖرۍ کیٛازِ آو؟ وَلہ، وَلہ، نیرٕ۔ ژٕ کیٛازِ یِمَن چوب دِوان، ہو؟ ہو، ہو، ژٕ ہا چھُکھ مہراز۔ چھَکھ، چھَکھ، کر زٔمیٖن ترٛکھ کم۔ ہو، بیکلا خاندر ہو چھُے تَمُک۔ ہو، تھپہِ مو نہِ، تھپہِ۔ تٔے، ژے چھَکھ، تٔے، تٔے، یَلہٕ ترٛاے، ژَٹ مَے۔ نیرٕ نٮ۪بر، اے جانہٕ مرگا۔ مےٚ تھایاوٕے عزت، مےٚ تھایاوٕے عزت، عزتس کَرٮ۪تھ ژۄچہِ۔ یزار گیگرِ کوٚتُے بٔرِتھ؟ وَلو نیر، نیر۔ وَس وار وار۔ اورٕ آو عمر صٲب سیوٚدُے ژاو گانَس، کھتا چھُس پانَس ژیٖرۍ کیٛازِ آو؟ السلام علیکم سانہِ، وَلا وَلا مہرازو۔ آ، وٕچھو ییٚمہِ کھۄتہٕ کوٚتو یِم وۄنۍ وَلو وَلو مہرازو۔ پَکھ اَژھ اَندَر۔ کیٛاہ گوس، وۄنۍ کیٛاہ گوس؟ مےٚ ہا پھُٹ بُم، اوٚنوُہم گَرِ، ترٛووُہم یہِ ٹاٹھ بٕتھِ، بوٗزتھا نہ چھُ مےٚ۔ یزار ژَٹہِ ہٮ۪مو۔ أسۍ ہا آے غلط ذٔریعہٕ۔ تِم گٔے گَرِکۍ اوٗرۍ، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ نہ حظ، اَسہِ آے مایرِ نِنہِ آے، کوٚت گٔے؟ أسۍ زہر بادَس۔ واے خۄدایا، یہِ گٔے مےٚ بیٚنہِ ژےٚ حوالہٕ۔ وَدُن مہ ہےٚ، زَن چھُکھ لاش وَدُن ہٮ۪وان، ژھۄپہٕ کَر تو۔ یہِ نَرِ ژوٚٹ۔ یہِ ٲس پَیَن، أمِس ٲس مَتھِ وول اَسہِ پَرٕ تہٕ پَتہٕ ماز پیوٚو اَسہِ پَرٕ۔ پَتہٕ ژٔٹ أمۍ سٕے نٔر تہٕ مےٚ دوٚپ، مہراز سۭتۍ چھُ کھیوٚن۔ اَمہِ سۭتۍ بَڑِ ماے بٲژَن دۄن پانہٕ ؤنۍ۔ أسۍ نیرو، ہا؟ کوٚت نیٖرِو؟ گَرٕ۔ کیٛازِ؟ نہ حظ، اَسہِ ٲس مہرِنۍ نِنۍ، سۄ نِیہِ۔ رۄخصت ہیٚیِو نا مےٚ؟ کٔمِس؟ مےٚ۔ تُل رۄخصت ہٮ۪مہوے۔ رۄخصت ہٮ۪مہٕ گۄڈٕ، ترٛاو اَکہِ دۄہ پَتھر۔ اچھا، کۭتِس دِکھ، کۭتِس چھُکھ نہ، دیُن؟ مےٚ ترٛاو اَکہِ دۄہ پَتھر۔ آز کَرٕ بہٕ ہٮ۪وان رۄخصت۔ بیٚنہِ ہا مٲرِتھ۔ بیٚنہِ تُل تھوٚد۔ رَٹُکھ نَے۔ رَٹ۔ یُتھ کٔمِس چھےٚ سالرٮ۪ن تھی نہٕ مےٚ گنٛد۔ ژےٚ کیٛاہ چھُے کَرُن، کیٛاہ أسۍ کَرو چھُے ژےٚ؟ أنٛدرٕ کَنہِ لڑٲے۔ کٔرۍ ما أنٛدرٕ کَنہِ؟ وۄنۍ نیرِ دوٗرے۔ أسۍ ہے چھِ ژٕ تہٕ بہٕ پان، أسۍ ہے چھِ پانہٕ ؤنۍ ژٕ تہٕ بہٕ۔ وَلہٕ یِکُن۔ بوٗٹھ تھٲے پانَس سۭتۍ، بوٗٹھ تھاو پانَس سۭتۍ، یِمَے پَرَس۔ پَکڑِ ہاے سونہٕ۔ خبرے کتھ اندس گٔے۔ گوٚبریا، اور ژایا میون گٔدرٕ، گٔدرٕ، گٔدرٕ۔ مس ژیٹن والیا گٔدرٕ میون ژایا اور۔ ہے، مٲدانس ؤسِو۔ ؤسِو مٲدانس۔ اکھ مِنٹ کر، أسۍ حظ چھِ مٲلۍ پتھر زٕ۔ ژٕ چھُکھ مول اوسمُت جانور کٕنان، پتھر بِہِتھ۔ وَن ٹوٗ کر، وَن ٹوٗ کر۔ بہٕ چھُس زِندَے۔ ہے، بہٕ ژھٕنے وٕنہِ دَب۔ نیر کُن بیٚہہ، گۄلۍ لَدہ۔ یہِ ہا بہٕ چاپٕنۍ۔ ہے، نیر وۄنۍ۔ اُمید چھِ تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت۔ ویٖڈیوَس لوٚگ آز تھوڑا بہت ٹایم، أسۍ ٲسۍ تھوڑا آوٕرۍ، تۄہہِ چھو سارنٕے سۄ پَیی۔ مےٚ اوس خانٛدر پانَس تہٕ واریاہو کوٚر مُبارک تہِ، تِمن چھُ شُکریہ سانہِ طرفہٕ۔ بیٚیہِ لوٚگ یَتھ ویٖڈیوَس ٹایم رَژھ کھنٛڈ، تہٕ بیٚیہِ اگر ویٖڈیوَس منٛز آسہِ ہیوٚر بۄن روٗدمُت کینٛہہ، تَتھ دیٖزیو معٲفی، کیٛازِ آز گوٚو واریاہ ٹایم۔ آوریرَس سۭتۍ ٲسۍ، بِلکُل۔ آ، تہٕ باقٕے اللہ حافظ۔